من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم برادران اسلام۔ ییٚتہِ چھُ 20 صفر نیران، زلدر مال ٹُو حسن آباد تام نیران علم شریف۔ یَتھ دورانَس منٛز چھُ وٕنکیٚس انتظام یِوان کرنہٕ زلدر مالَس منٛز۔ جایہِ ہُنٛد چھُ ییٚتہِ، گۄڈٕ چھِ جاے یَپٲرۍ أسۍ وٕنکیٚس، یَپٲرۍ چھِ مستوٗرات، یَپٲرۍ چھِ مرد حضرات، یَپٲرۍ چھِ مرد یِوان، لیڈیٖز نیران ہُمہِ سایڈٕ تہٕ مرد نیران ییٚمہِ سایڈٕ۔ تمام بایَن چھِ گُزٲرِش یِوان کرنہٕ، تُہۍ وٲتِو زلدر مال، یِیِو تُہۍ۔ ییٚتہِ چھِ وٕنکیٚس انتظام، تمام انتظام چھِ یِوان کرنہٕ۔ عزادار حسین چھِ یِوان اپیٖل کرنہٕ، تُہۍ یِیِو، تمام انتظام چھِ تۄہہِ خٲطرٕ آمٕتۍ کرنہٕ۔ مرثی خٲنی لگہِ 8:30 پٮ۪ٹھ لگہِ مرثی خٲنی۔ توٚتام نیرِ 3 بجے تام، یوٚتام مبوزی شریف ییٚتہِ سپدِ، تَمہِ پتہٕ نیرِ ذوالجناح شریف تہِ نیرِ زلدر مال ٹُو حسن آباد، مین روڈ کِنٮ۪تھ نیرِ سُہ۔ تمامن کران گُزٲرِش، تُہۍ یِیِو، أسۍ چھِ خٲدِم تیار، سون خوٗن اَتھ چیلمس امام حسینس ناوس، أسۍ چھِ تیار۔